اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ چونکہ اَسہِ چھِ یہِ لیسن پٔرمٕژ شاہ ہمدان، کلاس چھُ 7تھ، تۄہہِ چھُو پتہ ڈیٹ چھُ آز 28۔ یہِ چھِ اَسہِ پٔرمٕژ، وۄنۍ چھِ اَسہِ اَمِکۍ کوسچن، کینٛہہ کوسچن کرو أسۍ اَمِکۍ، تُہۍ تھٲیزیو گوٚبرو پوٗرٕ پٲٹھۍ خیال۔ فٔسٹ گۄڈنیُک کوسچن چھُ، خانقاہِ معلیٰ کتھ جایہِ چھُ واقع؟ صاف صاف لیکھزیو۔ خانقاہِ معلیٰ کتھ جایہِ چھُ واقع؟ جواب چھُ اَمیُک، سرینگرس منٛز چھُ اکھ، وارٕ تھٲیزیو خیال، سرینگرس منٛز چھُ خانقاہِ معلیٰ حضرت شاہ ہمدان رحمتہ اللہ علیہ سٕنٛز یادگار۔ یہِ فتح کدل تہٕ زٲنہٕ کدلس، فتح کدل تہٕ زٲنہٕ کدلس درمیان ویتھِ بٔٹھِس پٮ۪ٹھ، ویتھ چھِ ونان دٔریاوس یا کُنہِ بجہِ کۄلہِ، تتھ بٔٹھِس پٮ۪ٹھ چھُ یہِ واقع سرینگر۔ تھوٚو یاد۔ نمبر 2، سوال نمبر 2 چھُ، شاہ ہمدان رحمتہ اللہ علیہ صٲب کر تہٕ کتہِ زاے؟ خیال تھٲیزیو پوٗرٕ۔ جواب اَمیُک چھُ، تِم ٲسۍ 1314 عیسویس منٛز ایران کِس شہر ہمدانس منٛز زامٕتۍ۔ سوال نمبر 3، شاہ ہمدان رحمتہ اللہ علیہ صٲب کۭژہایہِ لٹہِ آیہِ کٔشیٖرِ؟ سمجھ چھُوا یِوان گوٚبرو؟ پوٗرٕ پٲٹھۍ تھٲیزیو دھیان۔ شاہ ہمدان رحمتہ اللہ علیہ صٲب کۭژہایہِ لٹہِ آیہِ کٔشیٖرِ؟ جواب چھُ اَمیُک، شاہ ہمدان رحمتہ اللہ علیہ صٲبن اوٚن ترٛیٚیہِ لٹہِ کٔشیٖرِ تشریٖف۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ لہذا صاف سُتھرٕ گژھِ یہِ لیکھُن، صاف صاف گژھِ لیکھُن، بیٚیہِ گژھِ کرُن یاد۔